السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو سلامت، وارٕ کارٕ روٗزِو، خۄش روٗزِو، خۄشحال روٗزِو۔ ٹاٹھیو بچو، اُمید چھم کہِ تۄہہِ آسن ییٚمہِ سبقٕکۍ الفاظ معنی یاد تھٲومٕتۍ تہٕ پنٕنۍ وۄستادن آسہِ تۄہہِ یہِ سبق پٲٹھۍ کیوٚم پرنٲومٕتۍ۔ تہٕ ییٚتہِ پٮ۪ٹھ کرو أسۍ شروٗع، چوٗنٛکہِ سوال نمبر 1 چھُ تۄہہِ الفاظ معنی، تِم چھِو تۄہہِ کِتابہِ پٮ۪ٹھ درٕج، تہٕ سوال نمبر 2 چھُ ییٚتہِ پٮ۪ٹھٕ شروٗع گژھان۔ نمبر 1، پٲٹھۍ کیوٚم کَمہِ پنہٕ سۭتۍ چھُ پانَس أنٛدۍ أنٛدۍ گوٚژ وونان؟ جواب چھُ، پٲٹھۍ کیوٚم چھُ ریشمہِ پنہٕ سۭتۍ پانَس أنٛدۍ أنٛدۍ گوٚژ وونان۔ دوٚیِم سوال چھُ، پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک کیٛاہ چھُ؟ جواب چھُ، پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک چھُ تُلہٕ پن۔ تہٕ ترٛیٚیِم سوال چھُ، گۄژِ منٛز نیٖرِتھ کٔژَن دۄہَن چھُ پونٛپُر زِنٛدٕ روزان؟ جواب چھُ، گۄژِ منٛز نیٖرِتھ چھُ پونٛپُر صرف 2 یا 3 دۄہَن زِنٛدٕ روزان۔ اَمہِ پتہٕ چھُ ژوٗرِم سوال، تُلہٕ کُل ژٹنس پٮ۪ٹھ کیٛازِ چھُ سرکارن ٹھاکھ لوگمُت؟ جواب چھُ، کِرم کشن ہُنٛد اوزکہٕ بچاونہٕ خٲطرٕ چھُ سرکارن تُلہٕ کُلۍ ژٹنس پٮ۪ٹھ ٹھاکھ لوگمُت۔ کِرم کش آسہِ تۄہہِ پنٕنۍ اُستادن ووٚنمُت، کِرم کش چھِ تس ونان یُس پٲٹھۍ کیٚمۍ رچھان چھُ۔ تہٕ پوٗنٛژِم سوال چھُ، پٲٹھۍ پنس کم کم چیٖز چھِ ووننہٕ یِوان؟ جواب چھُ، پٲٹھۍ پنس چھِ شال، رُمال، شلوار، دوتہِ، ٹوپہِ تہٕ سوٗر بیترِ ووننہٕ یِوان۔ ترٛیٚیِم سوال چھُ، جملن منٛز ژٲرِو اِشارٕ ناوٕتۍ، یعنی کہِ یِمن أسۍ پروناونز ونان چھِ۔ یاد گژھِ تھاوُن، اِشارٕ ناوُت یعنی پروناوُن گوٚو سُہ لفظ یُس ناوتہِ یعنی ناوُن بدلہٕ ورتاونہٕ ییہِ۔ اَمہِ پتہٕ چھُ جملہٕ آمُت دِنہٕ، اشرف چھُنہٕ از سکوٗل آمُت۔ چوٗنٛکہِ یَتھ منٛز چھُ اشرف ناوُت یعنی ناوُن، اَمہِ پتہٕ چھُ اَسہِ وٕچھُن وۄنۍ اِشارٕ ناوُت۔ یَتھ منٛز یی نہٕ اِشارٕ ناوُت کِہیٖنۍ، ییٚتہِ پٮ۪ٹھ گژھِ شروٗع۔ سُہ چھُ ماتامال گوٚمُت۔ یَتھ منٛز چھُ سُہ اِشارٕ ناوُت یعنی کہِ پروناوُن۔ تٔمِس چھُ کٲلۍ کٮ۪تھ یُن، یَتھ منٛز چھُ تٔمِس۔ سُہ اَنہِ اَسہِ کِتھۍ بادام، سُہ چھُ یَتھ منٛز۔ سُہ چھُ سون دوس، سُہ۔ یعنی اشرفس بدلہٕ چھُ سُہ، تٔمِس، سُہ، سُہ تہٕ تس ییٚتٮ۪تھ پراران۔ یِم چھِ اِشارٕ ناوٕتۍ۔ ٹاٹھیو بچو، ژوٗرِم سوال چھُ، جملہٕ کٔرِو مُکمل، یعنی کہِ ییٚلہِ تُہۍ کِتاب وٕچھِو، کِتابہِ پٮ۪ٹھ چھِ تِم دِتھ اورٕ یورٕ چھٔکراونہٕ آمٕتۍ لفظ، تِمے چھِ رلاوٕنۍ۔ چوٗنٛکہِ مےٚ چھِ رلٲومٕتۍ ییٚکیٛاہ شےٚ، ییٚکیٛاہ چھِ یِم شےٚ، یِم پٔرۍزیو تُہۍ پتہٕ۔ یعنی کہِ أسۍ پرو یہِ، تُلہٕ پن چھُ پٲٹھۍ کیٚمۍ سُنٛد خوراک۔ یِم ٹھوٗل چھِ وٕشنیرس یِوان تھاونہٕ۔ پٲٹھۍ کیوٚم چھُ پانس أنٛدۍ أنٛدۍ گۄژ وونان۔ وارٕ پٲٹھۍ تاپناونہٕ پتہٕ چھِ گۄژٕ تُلنہٕ یِوان۔ أتھۍ پٲٹھِس چھِ پلو یِوان ووننہٕ۔ تہٕ شیٚیِم چھُ، کِرم کش چھُ سٮ۪ٹھاہ کالس محنت کران۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھُ پوٗنٛژِم سوال، پرٛٮ۪تھ أکِس مُتعلق لیکھِو پانٛژھ پانٛژھ جملہٕ۔ گۄڈٕنیُک چھُو تۄہہِ پٲٹھۍ کیوٚم، اَتھ پٮ۪ٹھ چھِ پانٛژھ جملہٕ لیکھٕنۍ۔ أسۍ لیکھو پانٛژھ جملہٕ یوٚتام۔ بہٕ پَرٕ، پٲٹھۍ کیوٚم چھُ اکھ فٲیدٕ مند زُو زاتھ۔ یہِ چھُ ریشمہِ پنہٕ سۭتۍ پانس أنٛدۍ أنٛدۍ گۄژ وونان۔ أمۍ سُنٛد خوراک چھُ تُلہٕ پن۔ گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہن زِنٛدٕ روزان، مگر کِرم کشن چھُ ریشم فراہم کٔرِتھ سٮ۪ٹھاہ فٲیدٕ واتناوان۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھُ کِرم کش، أمِس مُتعلق چھِ لیکھٕنۍ پانٛژھ جملہٕ۔ کِرم کش چھِ تس ونان یُس پٲٹھۍ کیٚمۍ چھُ رچھان۔ سُہ چھُ سُلہِ صُبحٲے کیٚمٮ۪ن ہٕنٛدِ غذا خٲطرٕ نیران۔ تُلہٕ کُلٮ۪ن چھُ پن والان، پتہٕ چھُ گرٕ أنِتھ کیٚمٮ۪ن کھیٛاوان۔ کِرم کشن چھےٚ سخت محنت پٮ۪وان کرٕنۍ۔ یِتھے پٲٹھۍ چھُ ترٛیٚیِم پوٹ۔ پوٹ چھِ أسۍ ریشمہِ ونان، یتھ أسۍ انگریزی پٲٹھۍ سِلک چھِ ونان۔ پوٹ چھِ ریشمہِ ونان۔ پٲٹھۍ کیٚمٮ۪ن نِش چھُ پوٹ حٲصِل سپدان تہٕ پوٹ حٲصِل کرنہٕ خٲطرٕ چھُ تُلہٕ پن ضروٗری۔ پوٹ چھُ یِوان گۄژو نِش تُلنہٕ۔ اتھ چھِ واریاہ چیٖز یِوان ووننہٕ۔ ٹاٹھیو بچو، اُمید چھم کہِ تۄہہِ آسیو یہِ سبق تہِ اصل پٲٹھۍ فِکرِ توٚرمُت۔ میانہِ خٲطرٕ کٔرۍزیو دُعا، چوٗنٛکہِ مےٚ چھُ ۂٹِس تھوڑا تکلیٖف، اَمہِ کِنۍ چھُس نہٕ بہٕ اصل پٲٹھۍ کتھ ہٮ۪کان کٔرِتھ حظ کِہیٖنۍ۔ اللہ تعالیٰ تھٲینو سلامت۔ السلام علیکم ورحمۃ اللہ۔